عمر ابن الخطاب رضی اللہ عنہ، ییٚمہِ اُمت کیو خلفاہو منٛز کٔژِم؟ دوٚیِم۔ صلی اللہ علیہ وسلم ہٕنٛدِ مبعوث گژھنہٕ پتہٕ، تِمن یُتھُے نبوت عطا کرنہٕ، تمہِ پتہٕ اوٚن أمۍ پٲنٛژمِس یا شیٚیِمِس ؤریَس منٛز ایمان۔ فكان في إسلامه عز للمسلمين۔ أمۍ سٕنٛدِس اسلامس منٛز اوس مُسلمانن ہٕنٛدِ خٲطرٕ کیٛاہ؟ عزت۔ لقوته وشدته على الكفار۔ کیٛازِ أمۍ سُنٛد یہِ اوس زبردست قوی، مضبوٗط، بیٚیہِ اوس یہِ کُفارن خلاف زبردست سخت۔ آز چھُ اَسہِ عمر رضی اللہ عنہ سُنٛدُے یہِ ضوٚرَتھ۔ اَسہِ گوٚژھ نا تیُتھُے، یعنی دِل تہِ بَنُن تیُتھُے، ذہن تہِ بَنُن تیُتھُے۔ آز چھِ سٲری أسۍ ہیٚرِ پٮ۪ٹھ بۄن تام سٲری کُفارنٕے سۭتۍ۔ أسۍ خبر کوٗتاہ پَنُن سٹایل تِمن ہیوٗ بَناوو، خبر کۭتیٛاہ اِسلامَس منٛز أسۍ، یعنی، ایمنڈمنٹس کَرو۔ اس لیے آز چھُ اَسہِ ضوٚرَتھ کُہُنٛد؟ یعنی، اَسہِ چھُ سٲری صحابہ ٲسۍ اَتھ منہجس پٮ۪ٹھ، مگر کیٛاہ؟ رسول اللہ صلی اللہ علیہ وسلم فرموو، "أشد في أمر الله عمر۔" اللہ تعالیٰ سٕنٛدِس حُکمَس منٛز یُس ساروی کھۄتہٕ سخت چھُ، سُہ کُس چھُ؟ عمر رضی اللہ عنہ۔ اس لیے یہِ چھُ عبداللہ بن مسعود کران بیان رضی اللہ عنہ، یہِ چھِ صحیح بخاریَس منٛز روایت، 3863 نمبر حدیث۔ ونان، "ما زلنا أعزة منذ أسلم عمر۔" ونان، تتہِ پٮ۪ٹھ روٗدۍ أسۍ عزت سٕے منٛز، طاقت سٕے منٛز، قوت سٕے منٛز، ینہٕ پٮ۪ٹھ عمر رضی اللہ عنہ اسلام کوٚر قبوٗل۔ اس لیے یہِ چھِ فضیلت۔ وزين الإسلام بعدله، أمۍ دِژ اسلامس زیٖنت، مُسلمانن زیٖنت کمہِ سۭتۍ؟ پننہِ عدلہٕ سۭتۍ۔ وفتح الله به الفتوح، اللہ تعالیٰ ہن کٔر أمۍ سٕنٛدِ ذٔریعہٕ واریاہ فتح عطا یعنی مُسلمانن، كبيت المقدس وجميع الشام، یعنی بیت المقدس تہِ گوٚو فتح، سورُے شامٕچ سرزمیٖن گٔے فتح۔ تھوڑا فکر یہِ آے، یعنی اسلامٕچ یۄس یہِ سلطنت چھِ، یہِ پھٔہلے۔ وكان لا يخاف في الله لومة لائم، یہِ اوس نہٕ اللہ تعالیٰ سٕنٛدِس بارس منٛز کٲنٛسہِ ملامت کرن وٲلۍ سٕنٛدِس ملامتس کھوژان۔ ونان یِم تہِ یعنی دُنیہٕکۍ یِم جابر بادشاہ ٲسۍ، أمۍ پھٕٹرٲے تِم سٲری۔ وأول من أرخ التاريخ من الهجرة، یہِ چھُ گۄڈٕنیُک شخص ییٚمۍ ہجری تاریخ شروع کوٚر۔ وأول قاض في الإسلام، ہاں، یہِ چھُ گۄڈٕنیُک قاضی اسلامُک، یُس قاضی آو مقرر کرنہٕ، یہِ کوٚر مقرر ابو بکر صدیق رضی اللہ عنہ۔ وأول من جمع القرآن في المصحف، یِہوٚے چھُ گۄڈٕنیُک شخص ییٚمۍ مصحفس منٛز قرآن جمع کوٚر۔ ہاں، أمی دیُت نا مشورٕ کٔمِس؟ ابو بکر صدیق رضی اللہ عنہ۔ سُہ اوس نہٕ مانان گۄڈٕ، سُہ اوس وَنان، "بہٕ کَرٕ نہٕ یہِ کٲم کینٛہہ"، مگر پَتہٕ اللہ تعالیٰ ہَن کھوٗل تٔمۍ سُنٛد سیٖنہٕ۔ وآخى رسول الله صلى الله عليه وسلم بينه وبين الصديق۔ وَنان، یُتھُے یِمو کٔر نا صحابو ہجرت مدینہ، پَتہٕ آیہِ نا تِمن بٲے بَناونہٕ، مہاجر اَکھ تہٕ انصاری اَکھ۔ یِمن آیہِ بَناونہٕ دۄن، ابو بکر تہٕ بیٚیہِ کُس؟ عمر رضی اللہ عنہ۔ وۄنۍ یِم آیہِ بَناونہٕ تَمہِ ساتہٕ، یِمن آیہِ، یعنی، مؤاخات کرنہٕ۔ وزهده ومناقبه كثيرة، أمۍ سُنٛد زُہد، أمۍ سٕنٛدۍ مناقب، تِم چھِ واریاہ زیادٕ، واریاہ مشہوٗر۔ وكان من محدثي هذه الأمة، یہِ اوس ییٚمہِ اُمت کیو محدثو منٛز، یعنی یِمن اللہ تعالیٰ سٕنٛدِ طرفہٕ الہام گژھان اوس۔ وفي الصحيح أنه عليه السلام قال له، صحیح بخاریَس منٛز چھِ روایت، أمِس فرموو رسول اللہ صلی اللہ علیہ وسلم، فرمووُس، "والذي نفسي بيده"، تٔمۍ سُنٛد قسم، أمۍ سٕنٛدِس دستہِ مُبارکس منٛز میون جان چھُ، "ما لقيك الشيطان سالكا فجا قط إلا سلك فجا غير فجك"۔ شیطان چھُے نہٕ ژےٚ سمکھان کُنہِ وَتہِ منٛز، یَپٲرۍ ژٕ پَکان چھُکھ آسان، مگر سُہ چھُے وَتھٕے بدلاوان۔ شیطان تہِ چھُنہٕ تَپٲرۍ یِوان۔ تھوڑا فِکرِ؟ گوٚو اس لیے تُہۍ وٕچھِو، یِم أمِس سۭتۍ بُغض آسان تھاوان، تِم کۭتیٛاہ بٔڑۍ بٔڑۍ شیاطیٖن چھِ۔ گوٚو اس لیے تِم چھِ یعنی شیاطیٖنَن ہٕنٛز جماعت۔ وشهد له بالشهادة والجنة، رسول اللہ صلی اللہ علیہ وسلم دِژ أمِس گوٲہی کَمِچ؟ شہادتٕچ تہٕ بیٚیہِ کَمِچ؟ جنت۔ جنتٕچ چھِ اَسہِ پَتہ، عشرِ مبشرو منٛز۔ شہادتٕچ گوٲہی کَمہِ ساتہٕ دِژ حظ؟ ییٚمہِ ساتہٕ یَتھ پٮ۪ٹھ، کوہِ اُحدَس پٮ۪ٹھ۔ پَتہٕ ووٚنُکھ نا، اُحد پہاڑَس پٮ۪ٹھ چھِ زٕ شہیٖد۔ تھوڑا فِکر، تَتھ منٛز اوس اَمہِ ساتہٕ عثمان تہٕ بیٚیہِ کُس؟ عمر رضی اللہ عنہ۔ تھوڑا فِکر، أمِس اوس گۄڈٕنیتھٕے دِژمٕژ بشارت رسول اللہ صلی اللہ علیہ وسلم شہادتٕچ۔ ابن دحیہ کران بیان، تٔمۍ سٕنٛز اکھ کِتاب چھےٚ مرج البحرین، یعنی یہِ چھُ ابن الملقنی کران ذِکر، وَنان، وكان أعسر يسر، أي قوة يديه سواء۔ وَنان، یعنی أمِس ٲس دۄنوٕنی اَتھن برابر طاقت۔ أکِس اِنسانَس چھُنہ آسان دٔچھنِس اَتھَس زیادٕ، کھوورِس کَم، یا کھوورِس زیادٕ، دٔچھنِس کَم، مگر یہِ اوس سُہ اکھ شخص، ییٚمِس کیٛاہ اوس؟ دۄنوٕنی۔ یعنی کینٛہہ رِوایتَن منٛز چھُ آمُت، یہِ اوس کران دٔچھنہِ اَتھٕ کَتھ؟ کھوورِس کَنَس تھپھ۔ تۄہہِ فِکرِ؟ پَتہٕ اوس کھوورِ اَتھٕ تھاوان یِم سٲری پَلو ؤٹِتھ۔ پَتہٕ اوس لگاوان بۄنہٕ پٮ۪ٹھَے، کھسان گُرِس پٮ۪ٹھ، وۄٹھ لگاوان ہیوٚر بیکَس پٮ۪ٹھ۔ تۄہہِ فِکرِ، یعنی یوٗتاہ زبردست اوس پاورفُل۔ یا کینٛہہ رِوایتَن منٛز چھُ سُہ کران گُرِس کھوورِ اَتھٕ کٔرٕس نا تھپھ، دٔچھنہِ اَتھٕ اوس کران پننِس کَنَس تھپھ۔ پَتہٕ اوس نا کھسُن، پَتہٕ اوس کُنُے وۄٹھ تُلان، تہٕ اَتہِ اوس باسان، یہِ چھُ شاید گُرِسٕے پٮ۪ٹھ زامُت۔ پاورفُل نفر، عبادت گُزار، پاورفُل، طاقتور، ایمان وٲلۍ۔ تھوڑا فِکرِ، کُفارن پٮ۪ٹھ شدیٖد۔ گوٚو، یہِ ٲسۍ عمر رضی اللہ عنہ۔ یِہٕنٛز، یعنی ابو بکر صدیق رضی اللہ عنہ سٕنٛدۍ فضائل تہِ چھِ، مگر یعنی عمر رضی اللہ عنہ سٕنٛدۍ فضائل تہِ چھِ واریاہ۔ مےٚ چھِ زَن صحابہ چھِ اَسہِ، أسۍ کرو نہٕ صحابن، مہ کرو طعن۔ یُس صحابن طعن کرِ، سُہ چھُ بدعتی، سُہ چھُ زندیق۔ تھوڑا فِکرِ، بہرحال، یعنی سیٖرت گژھِ صحابن ہٕنٛز پَرٕنۍ۔ یعنی اَتھ منٛز چھِ زبردست، وٕچھِو، یِم کۭتیٛاہ بہادُر ٲسمٕتۍ چھِ، بیٚیہِ کۭژاہ قۄربٲنی چھِ یِمو دِژمٕژ کَتھ خٲطرٕ؟ اِسلامَس خٲطرٕ۔ وٕچھتو، یِم تہِ اَسہِ فضائل ذِکِر کٔرۍ، یِم چھِ اَکھ کٔرمٕتۍ ذِکِر عبداللہ ابن صالح الفوزان، عبداللہ الفوزان حفظہ اللہ، منحۃ العلامس منٛز چھُ تِمو لیوٚکھمُت أمۍ سُنٛد۔ دوٚیِم، بیٚیہِ چھِ ریاض الافہام کِتاب، تَتھ منٛز تہِ چھِ یعنی کینٛہہ چیٖز یِم اَتھ منٛز ذِکِر چھِ آمٕتۍ کرنہٕ۔ اَتھ منٛز وٕچھو اَسہِ کہِ یعنی یہِ کُس بِزنِس اوس کران، أمِس ہسا اوس یوٗتاہ مال، یوٗتاہ دولت، یوٗتاہ یِم چیٖز۔ یِم اَتہِ آو صرف وَننہٕ اِسلامَس خٲطرٕ کیٛاہ کیٛاہ چھُ أمۍ۔ تھوڑا فِکرِ یِہوٚے اوس، سٲنۍ یِم اسلاف ٲسۍ تِم ٲسۍ یی کران۔ أسۍ چھِ وَنان گۄڈٕ دُنیٲوی ڈِگری، یہِ ہسا گوٚو ڈاکٹر، یہِ ہسا گوٚو اِنجیٖنِیَر، یہِ ہسا گوٚو فلٲنۍ، یہِ ہسا گوٚو فلٲنۍ، دباو ترٛاونہٕ خٲطرٕ۔ کیٛازِ بوزَن والٮ۪ن تہِ چھِ تِتھی ذہن بَنیمٕتۍ، کیٛازِ تِم بوزَن نہٕ نَتہٕ۔ ییٚلہِ سُہ آسہِ دُنیٲوی ڈِگری، زَن چھُ دُنیاہَس منٛز کٲنٛسہِ کوٚر بَیالجِکَل ساینَسَن منٛز PhD یا کُنہِ منٛز کوٚرُن، بَس۔ وۄنۍ اگر یہِ دیٖنَس مُتعلِق تہِ کَتھ کَرِ، ہو ہو ہو، أمۍ سٕنٛز کَتھ کۭژاہ وزن چھِ تھاوان، مگر یہِ چھَنہٕ حقیٖقت۔ اس لیے تَوَے چھُ سُنن ابی داوٗدَس منٛز رِوایت، یعنی رسول اللہ صلی اللہ علیہ وسلم مُتعلِق کہِ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نسبت دِوان، مگر کَتھ کُن؟ دیٖنَس کُن۔ تۄہہِ فِکرِ ییٚلہِ کٲنٛسہِ نسبت دِہَن، کَمِچ دِہَنَس؟ دیٖنٕچ۔ یہِ چھُ جاہلیتُک طریٖقہٕ۔ تُہۍ پٔرِو مسائل الجاہلیہ محمد ابن عبد الوہاب رحمۃ اللہ علیہ سٕنٛز، تَتھ منٛز اوس یِہوٚے مسلہٕ۔ تِم ٲسۍ جاہلیتُک طریٖقہٕ کیٛاہ اوس؟ یِہوٚے دباو ترٛاوُن دُنیٲوی ڈِگریو سۭتۍ۔ یعنی تِم ٲسۍ وَنان کُفار تہِ، أسۍ ہسا چھِ ساروی کھۄتہٕ زیادٕ دُنیٲوی اعتبار بٔڑۍ، اس لیے وحی کیٛازِ گٔے نہٕ اَسے پٮ۪ٹھ نازل؟ ٲسۍ نا وَنان ابو جہل، تۄہہِ تِم ٲسۍ وَنان، ہے، یہِ دعوت ہیٚکہِ نہٕ صحیح ٲسِتھ کینٛہہ، کیٛازِ اَتھ ہسا چھِ یِم کمزور کمزور نفر پتہٕ لگان۔ گوٚو اَسہِ منٛز گژھِ نہٕ یہِ جاہلیتُک بیول گژھُن پٲدٕ۔ تَمہِ لحاظ یہِ صحابن ہُنٛد طریٖقہٕ، سلفن ہُنٛد طریٖقہٕ اوس، تِم ٲسۍ دیٖنس کُن۔ یعنی تِم ٲسۍ وٕچھان أمۍ شخصن کیٛاہ چھُ دیٖنس خٲطرٕ۔ بیٚیہِ چھِ اَتھ منٛز خٲرٕے خٲر۔ کوٗتاہ، یعنی، اِنسانَس چھُ زبردست لطف یِوان یہِ بوزنَس کہِ سٲنۍ اسلاف کِتھۍ چھِ ٲسمٕتۍ، تاکہِ اَسہِ تہِ لَگہِ اَکھ حٮ۪س، أسۍ تہِ بَنو، کَرو زبردست بَننٕچ کوٗشِش۔ کُفارَن پَتہٕ پَتہٕ پَکو نہٕ۔ تۄہہِ فِکرِ؟ تِہِنٛدۍ سٹایل، ہیئر سٹایل کَرو نہٕ اختیار کینٛہہ، یہِ چھُنہ خۄش گژھان؟ یَپٲرۍ ژھٕنو سورُے کٲشِر، یَپٲرۍ سورُے کٲشِر، ییٚتٮ۪ن تھاوو یہِ کالی فٕلاوَر بَنٲیِتھ۔ یَپٲرۍ بَناوو أسۍ۔ یہِ چھُ سورُے غلط۔ تۄہہِ فِکرِ؟ گوٚو، اَسہِ چھُ اِسلام، اللہ تعالیٰ ہَن اِسلام ذٔریعہٕ عزت عطا کوٚرمُت۔ یہِ چھُنہ عمر رضی سُنٛد یہِ قول۔ اَسہِ کوٚر اللہ تعالیٰ ہَن اِسلام ذٔریعہٕ عزت عطا، ییٚمہِ ساتہٕ تہِ أسۍ اِسلام بغٲر بیٚیہِ کُنہِ منٛز عزت ژھانٛڈو، اللہ تعالیٰ ژھٕنہِ اَسہِ ذلیٖل کٔرِتھ۔ اس لیے یہِ چھُ تھاوُن أکِس اِنسانَس خیال۔ تہٕ اِنشاء اللہ تعالیٰ نَیہِ ہفتہٕ وٕچھو أسۍ اَمیُک مسائل تہٕ باقٕے چیٖز۔ اللہ تعالیٰ دِیِن سمجھنُک توفیق، عمل کرنُک توفیق۔ أقول هذا وأستغفر الله لي ولكم.